یُتھُے مہراز بنان تہٕ کتہِ تام انان دستار کھنڈان، مٲلۍ گژھان، دپان، "گژھٕ بہٕ مٲلۍ سٕنٛدِ کمرٕ پٮ۪ٹھ۔" امے دۄہ چھا گژھُن؟ وُہٕرۍ ؤرۍ چھُنہ گژھنُے زانٛہہ۔ ژٕ کیازِ گژھکھ وُمرِ منٛز اکہِ لٹے؟ پرٛٮ۪تھ دۄہ کیازِ گژھکھ نہٕ مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ، ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ؟ پرٛٮ۪تھ دۄہ گژھُن، سُہ چھُ اجازت۔ مٲلۍ سٕنٛدِ قبرِ پٮ۪ٹھ مرگُزار گژھُن حض چھُ اجازت، اتھ کُس کرِ نکار؟ مگر أسۍ چھِ دپان، یہِ کر پرٛٮ۪تھ دۄہ، نتہٕ مہٕ گژھ، امی دۄہ یوت مہٕ گژھ کینٛہہ۔ اتھ ونان سُہ فارسی پٲٹھۍ دپان، "خوردن برای زیستن"، نہ کہ "زیستن برای خوردن"۔ ژٕ کھےٚ بتہٕ، کھےٚ کھٮ۪ن چٮ۪ن، کھےٚ زِندٕ روزنہٕ خٲطرٕ، نہ ژٕ کیٛاہ روزکھ زِندَے روزکھ کھٮ۪ن چٮ۪ن خٲطرٕ۔ أسۍ چھِ زِندَے کھٮ۪ن چٮ۪ن خٲطرٕ، أسۍ چھِنہٕ کھٮ۪ن کھٮ۪وان زِندٕ روزنہٕ خٲطرٕ کینٛہہ، أسۍ چھِ زِندَے روٗدمٕتۍ کھٮ۪نہٕ خٲطرٕ۔ اَسہِ چھُ تُلمُت بیڑا یِہوٚے، اَسہِ چھُ بس کھیوٚن۔ آز گٔے فلٲنۍ جایہِ سال، پگاہ گوٚو بیٚیہِ، خبر ہُمو پرٛژھیو، یِم گٔے شِکس لدٕ، یِم پرٛژھن نہٕ، وۄنۍ گوٚو آز اَنُن گرے کۄکر پوٗت۔ أسۍ چھِ روٗدمٕتۍ کھٮ۪نہٕ خٲطرَے زِندٕ، أسۍ چھِنہٕ ضروٗریت خٲطرٕ کھٮ۪وان۔ پتہٕ کَمہِ خٲطرٕ اوس کھیوٚن؟ پتہٕ ٲس عبادت کرٕنۍ۔ "وما خلقت الجن والانس الا لیعبدون۔" جوانا وار چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ اکھ دۄہ چھُ واتُن، ژےٚ چھُے ییٚمہِ دُنیا نیرُن۔ جوانا وار چھُ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، تیٚلے مومن ہیٚکیٛا روٗزِتھ سلامت۔ ژےٚ بٲطل فلسفن چھے بنگہِ دِژمٕژ، توے مومن بنُن زونُتھ قدامت۔ ژےٚ نمہی روٗس امریکہ کھۄرن تل، شرط چھے بس محمد سٕنٛز وفادٲری، صلی اللہ علیہ وسلم۔ جوانوں کو میری آہِ سحر دے، پھر ان معصوم بچوں کو بال پر دے۔ خدایا آرزو میری یہی ہے، میرا نورِ بصیرت عام کر دے۔ واجب الاحترام صدر تحصیل، تحصیل شانگس و ذمہ داران، معزز سامعین کرام، تعریف و تمہید بزرگی برتری خالق کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن۔ راوی حدیث چھُ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ تِمن فرمو نبی رحمتن صلی اللہ علیہ وسلمن، "ان اللہ لیعجب"، پٔزۍ پٲٹھۍ چھُ پروردگارس تعجب گژھان تٔمِس پٮ۪ٹھ، "الشباب الذی لیست لہ صبوۃ"، تٔمِس جوانس پٮ۪ٹھ یُس جوٲنۍ آسان، یُس کم عمر آسان، مگر تٔمِس چھنہٕ آسان نادٲنی کینٛہہ، سُہ چھُنہٕ نادان آسان کینٛہہ۔ أمِس نوجوانس پٮ۪ٹھ چھُ تعجب کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیان کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلمن۔ راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ"۔ دۄہ واتہِ ییٚلہِ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ سٲری آسن پریشان، گرم آسہِ واریاہ زیادٕ، آفتاب آسہِ 1 میٖل دوٗر، عٲرق آسہِ 70 اتھٕ ؤسۍ بۄن، پتہٕ رٹہِ پننیو پننیو گۄناہو مطابق۔ اور اکھ جماعت آسہِ یِمن عرشہِ کِس سایس تل رٹہِ پروردگار۔ یِمو اندر کوٚرُکھ سُہ تہِ بیان، "شباب نشأ فی عبادت اللہ"، سُہ نوجوان ییٚمۍ پنٕنۍ جوٲنی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اور بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، "اغتنم خمسا قبل الخمس"، پانٛژھ چیٖز زٲنِو پانٛژو چیٖزو برونٛٹھ غنیمت۔ اَمہِ منٛز کوٚرُکھ یہِ تہِ اکھ بیان، "شبابک قبل ہرمک"، پنٕنۍ جوٲنی زٲنۍ زِ غنیمت، امہِ برونٛٹھ ژٕ گژھکھ بُجرُک شکار۔ یہِ چھِ غنیمت، یِم چھِ لمحات غنیمت۔ اور حدیث مبارکس اندر کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، دۄہ واتہِ ییٚمہِ ساتن قیامت گژھِ برپا۔ راوی حدیث چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دپان، "لا تزول قدم ابن آدم یوم القیامہ"، قیامت گژھِ برپا، مگر ہیٚکہِ نہٕ محشرنس میدانس اندر قدم اورٕ یور ہلٲیِتھ بنی آدم۔ کوٚتن تام؟ یوٚتن تام نہٕ حتی یسأل عن خمس، توٚتن تام نہٕ پانٛژھ سوال پرٛژھٮ۪س پروردگار۔ گۄڈٕنیُک آسہِ یِہوٚے، عن عمرہ فیما افنیٰ، عمرِ کیٛاہ کوٚر؟ دوٚیِم آسہِ عن شبابہ فیما ابلیٰ، جوٲنی کیٛاہ کوٚر؟ حالانکہ عمرِ اندر آیو سورُے، مگر جوٲنی متعلق چھُ الگ سوال کران پروردگار، جوٲنی کیٛاہ کوٚر؟ حالانکہ جوٲنی آیے أتھۍ اندر، مگر امہِ سۭتۍ چھُ افادیت، عظمت، بلندی فکرِ تران جوٲنی ہٕنٛز۔ کاش جوان آسُن سُہ جوان ییٚمِس جوانس ذمہ دٲری ترٛاوہاو۔ مےٚ پٔتمہِ لٹہِ کریو بیان۔ اکھ گوٚو جوان چھُ، مگر یہ ذمہ داری کے قابل نہیں ہے۔ جوان گوٚژھ آسُن سُہ جوان ییٚمِس ذمہ دٲری ترٛوو محمد رسول اللہ صلی اللہ علیہ۔ یہِ کُس جوان اوس؟ یہِ اوس مکس اندر تیوٗت خوٗبصوٗرت جوان۔ عمر ٲسٕس 17 ؤری۔ ہاں؟ خوٗبصوٗرت اوس تیوٗت، ییٚمہِ گلی کِنۍ گُزران اوس، تَمہِ گلی ہٕنٛز کورِ آسہٕ نٮ۪بر نیران۔ پتہٕ ٲس کران تمنا، واے، میٲنِسٕے نکاحس اندر گوٚژھ یُن۔ نبی رحمت صٲب چھِ أمِس جوانس متعلق کران بیان، ایو، بہٕ زانن یہِ جوان، رأیتہ فی مکہ، بہٕ اوسن یہِ مکس منٛز وٕچھان، بہٕ اوسن یہِ جوان مکس منٛز وٕچھان۔ أمۍ سُنٛد یِم گیسویہِ مبارک ٲسۍ کنن تام، أمِس اوس ساروی کھۄتہٕ عمدٕ لباس آسان لٲگِتھ۔ أمِس ٲس عطر واتان شامہٕ پٮ۪ٹھ۔ أمِس اوس کپُر واتان دمشق پٮ۪ٹھ۔ أمِس ٲسۍ ترانہٕ واتان باقیو علاقو پٮ۪ٹھ۔ أمِس ٲس موج دپان، "گوٚبرا، مےٚ چھُنہٕ چون أکسٕے ڈریسس منٛز روزُن پسند کینٛہہ۔ ژٕ بدلاو، ژٕ آس دُپہرن تام اکھ لاگان، دِگرن تام بیاکھ لاگان، شام تام بیاکھ لاگان۔" یہِ اوس جوانس جوٲنی تہٕ خوٗبصوٗرتی۔ دپان، ییٚمہِ گلی کِنۍ گُزران اوس، اڑِ گٲنٛٹہٕ تہِ کانٛہہ پکہِ ہا، سُہ اوس دپان، یپٲرۍ آسہِ گُزریومُت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ یہِ اوس مُشُک أمِس عطرِ ہُنٛد۔ مُشُک تہِ ٲس آسان فارین، یہِ ٲس نہٕ آسان اتِچ مکٕچ عطر کینٛہہ، یہِ تہِ ٲس فارین آسان۔ مگر ییٚلہِ اسلام کوٚرُن قبوٗل، گرِکیو دوٚپ، ماجہِ دوٚپُس، "ژےٚ کیٛاہ دٔلیٖل گٔیی؟ اے میانہِ گوٚبرٕ، ژےٚ کیٛاہ ہوونَے؟ بتہٕ چھُے نا میلان، لباس چھُکھ نا لاگان، عطر اَنی نا، ترانہٕ اَنی نا، ژےٚ تھووُے نا سورُے اویلیبلٹی یہِ ژےٚ بکار لگی یتھ معاشرس اندر؟ ژےٚ کیٛاہ کمی تھٲوٕے؟ ژٕ گوٚوُکھ پنُن دیٖن بدلاونہٕ خٲطرٕ تیار۔" دوٚپُن، مےٚ بوٗز اخلاقِ مبارک، مےٚ بوٗز ادوارِ مبارک، مےٚ بوٗز طریٖقے رسول اللہ صلی اللہ علیہ۔ اگر دنیا گژھِ اکہِ سایڈٕ کھڑا، مگر رُکہِ نہٕ مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ ایمان انن وول بنیو، حٲضِر گوٚو در خدمت رسول اللہ۔ پرزناوُن گوٚو محال، شکلِ مبارک ٲس چمکوٕنی، مگر لباس اوس نہٕ وۄنۍ سُہ لباس کینٛہہ۔ لباس اوس بۄہرِ ٹاٹھ دیُتمُت گرِکیو، رٹ سا، یہِ گوٚوُے وۄنۍ راہہِ خۄدا تہٕ لاگ۔ وۄنۍ چھُے نہٕ ییٚتہِ سُہ لباس۔ دوٚپُن، مےٚ حظ یہِ تہِ برداش، یا رسول اللہ صلی اللہ علیہ۔ یہِ چھُ لۄکُٹ نوجوان، مگر ذمہ دٲری دِژہس پتہٕ عظیٖم۔ ذمہ دٲری کیٛاہ دِژٕس؟ یہِ بنیو گۄڈٕنیُک داعی یُس مدیٖنہٕ سوٗز محمد رسول اللہ۔ گۄڈٕنِچ ییٚمۍ دعوت مدیٖنس واتنٲو، سُہ اوس مصعب بن عمیر رضی اللہ تعالیٰ۔ یہِ چھِ تٔمۍ سٕے ذمہ دٲری ترٛاونہٕ یِوان، یُس ذمہ دٲری قٲبِل۔ بیٛاکھ گوٚو سٲنۍ ذمہ دٲری، چٲنۍ تہٕ میٲنۍ۔ یہِ آو معراج پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معراجس ٲسۍ جماعتھا وٕچھِکھ، یِہوٚے چھُ تُلان بور، یہِ چھُ تُلان بور 10 کِلوٗ، 15 کِلوٗ، مگر ہٮ۪کان نہٕ کینٛہہ، یہِ ترٛاوان پتھر۔ پتہٕ تُلان 20 کِلوٗ تہٕ تُلان نکھس، یہِ نہٕ ہٮ۪کنٕے۔ ترٛاوان پتھر، یہِ تُلان 25 کِلوٗ تہٕ تُلان نکھس، یہِ نہٕ ہٮ۪کنٕے۔ تُلان 30 کِلوٗ تہٕ بران نکھس۔ أمِس کیٛاہ عذاب ہے جبریٖل علیہ الصلوۃ والسلام؟ أمِس کیٛاہ مُصیٖبت؟ یہِ نَے 15 کِلوٗ ہٮ۪کنٕے، 10 کِلوٗ ہٮ۪کنٕے، یہِ چھُ بیٚیہِ تُلان پتھر، ترٛاوان، پتہٕ تُلان علاوٕ بیٚیہِ، یہِ کیٛاہ؟ أمِس کیٛاہ وجہ؟ أمِس کیٛاہ سزا؟ یہِ حظ گوٚو سُہ، أمِس دُنیاہَس اندر ذمہٕ دٲری ٲس۔ یہِ اوس گریُک خاندار۔ مثال، أمِس ٲس ذمہٕ دٲری، یہِ اوس گریُک خاندار، مگر گرِ ٲس کوٗر نیران بے پردٕ تہٕ بے حیا۔ نیٚچوِس ٲس نہٕ پَیی مےٚ کُس کٹ چھُ، مےٚ کیٛاہ لاگُن، مےٚ کیٛاہ کرُن۔ یہِ اوس نہٕ گرِ ذمہٕ دٲری تہِ۔ محترم علی محمد صٲبنے کتھے، یہِ اوس گرٕ واجہِ سوزان لُکہٕ ہٕنٛدِس نفرس سۭتۍ، یہِ سا کٔرِتھ ژٕ تتہِ آبہٕ سرٛانا۔ أمِس ٲس نہٕ یہِ گرٕ واجٮ۪ن تہِ سنبھلان، مگر یہِ اوس دپان، یتھ محلس بنٲوتو مے زیُٹھ۔ یہِ اوس دپان، محلس تہِ بنہٕ ہا وۄنۍ۔ گرِ اندے ٲس نہٕ گرِ ذمہٕ دٲری، وٲجِن نہٕ نکھٕ، تتہِ مون نہٕ گرٕ واجنہِ تہِ کینٛہہ، مگر یہِ اوس دپان، محلہٕ تہِ چلاوٕ ہا بٕے۔ پتہٕ اوس دپان، وۄنۍ چھو یہِ مسجد، اتھ تہِ بنٲوتو مے زیُٹھ۔ پتہٕ اوس دپان، علاقس تہِ بٕے۔ پتہٕ اوس دپان، ضلعس تہِ بنٲوتو مے۔ پتہٕ اوس دپان، سٲرسٕے مے بنٲیِو، مےٚ چھِ یِہوٚے ضروٗرت، بہٕ کرٕ ہا کھڑ پونچل۔ دوٚپُکھ، أمِس چھُ یِہوٚے سزا، أمِس ٲس نہٕ اکھ ذمہٕ دٲری اندان کینٛہہ، یہِ اوس بیٚیِس بیٚیِس ذمہٕ دٲری تھپھ دِوان۔ فِکرِ چھا تران؟ ذمہٕ دٲری چھِ یِہوٚے۔ أمِس ذمہٕ دٲری ترٛاونہٕ آو، تٔمۍ نِبوو احسن طریٖق ذمہٕ دٲری۔ یُتھ کوٚرُن مدیٖنہٕ ہموار۔ اَمہِ پتہٕ گوٚو ؤریہِ پتہٕ اور نِوان تشریٖف محمد رسول اللہ صلی اللہ علیہ۔ چھِ ذمہٕ دٲری۔ مےٚ ونیو یَوٕ، معاشرٕ کِس نوجوانس کوٚرُکھ سدباب علاج، ژٕ بٔنۍ زِ باحیا تہٕ باکردار، یہِ چھےٚ ذمہٕ دٲری۔ یہِ چھِ جوانس ذمہٕ دٲری، ژٕ روزکھ باحیا باکردار۔ کیازِ چٲنۍ دعوت، اصل چھُ دُنیہُک مقصد چھُنہٕ، اَسہِ چھُ دُنیہُک اَکُے مقصد بنیومُت، ہمیں پیسہ کمانا ہے۔ اَسہِ چھُ دُنیا کماوُن، مےٚ چھُ زٔمیٖن بڑاوُن، مکان بڑاوُن، گٲڑۍ اَنٕنۍ نٔو، یِہوٚے چھُ اَکُے مقصد بنیومُت زندگی۔ یہِ اوس نہٕ زندگی ہُنٛد مقصد کینٛہہ۔ یہِ اوس، اتھ ونان سُہ فارسی پٲٹھۍ دپان، خوردن برای زیستن، نہ کہ زیستن برای خوردن۔ ژٕ کھےٚ بتہٕ، کھےٚ کھٮ۪ن چٮ۪ن، کھےٚ زِندٕ روزنہٕ خٲطرٕ، نہ ژٕ کیٛاہ روزکھ زِندَے روزکھ کھٮ۪ن چٮ۪ن خٲطرٕ۔ أسۍ چھِ زِندَے کھٮ۪ن چٮ۪ن خٲطرٕ، أسۍ چھِنہٕ کھٮ۪ن کھٮ۪وان زِندٕ روزنہٕ خٲطرٕ کینٛہہ، أسۍ چھِ زِندَے روٗدمٕتۍ کھٮ۪نہٕ خٲطرٕ۔ اَسہِ چھُ تُلمُت بیڑا یِہوٚے، اَسہِ چھُ بس کھیوٚن، آز گٔے فلٲنۍ جایہِ سال، پگاہ گوٚو بیٚیہِ، خبر ہُمو پرٛژھیو، یِم گٔے شِکس لدٕ، یِم پرٛژھن نہٕ، وۄنۍ گوٚو آز اَنُن گرے کۄکر پوٗت۔ أسۍ چھِ روٗدمٕتۍ کھٮ۪نہٕ خٲطرَے زِندٕ، أسۍ چھِنہٕ ضروٗریت خٲطرٕ کھٮ۪وان۔ پتہٕ کَمہِ خٲطرٕ اوس کھیوٚن؟ پتہٕ ٲس عبادت کرٕنۍ۔ وما خلقت الجن والانس الا لیعبدون۔ مےٚ کوٚر نہٕ جِن تہٕ اِنسان پٲدٕ، مگر کَمہِ خٲطرٕ؟ مالدار چھُکھ، مال کماوَن وول چھُکھ، یہِ مال چھُکھ خرچاوُن، چھُکھ تَوَے کماوان۔ یہِ چھُنہٕ ییٚمہِ خٲطرٕ کینٛہہ ژٕ بنکھ اتھ معاملس اندر تہِ کرن وول، یہِ ژٕ آز عیاشی کرکھ، عیاش بنکھ، امہِ خٲطرٕ نہٕ کینٛہہ۔ اوے چھُ دعوتُک آغاز کران محمد صلی اللہ علیہ وسلم۔ کیٛاہ چھُ بیان کران؟ هل وجدتمونی۔ چون کردار کمہِ خٲطرٕ گوٚژھ صاف آسُن؟ دعوت پھٲلہِ ہا میٲنۍ۔ ژٕ تہٕ بہٕ چھِ دپان کردار صاف امہِ موٗجوٗب دُکان چلہِ ہا میون، دُکان چلہِ ہا۔ اَسہِ چھا امہِ خٲطرٕ کردار؟ اسہِ چھُ کردار تھوٚومُت امہِ موٗجوٗب، میون کاروبار پکہِ برونٛٹھ۔ بہٕ چھُس جمعیت اہل حدیث سۭتۍ وابستہٕ، مےٚ چھُ الطاف صٲبس سۭتۍ سلیقہٕ علیقہٕ امہِ موٗجوٗب، میون کاروبار پکہِ برونٛٹھ، میون تجارت پکہِ برونٛٹھ۔ ییٚمہِ غرضہٕ نہٕ کینٛہہ، مےٚ گژھِ ہا رٲضۍ پروردگار، میانٮ۪ن ثوابن گژھِ ہا ہُرٮ۪ر۔ مۄکلیو سُہ، سُہ چھُ از ختم۔ از چھُ مقصد بدل، از چھُ مُدعا بدل، از چھُ مینن بان الگ، از چھُ تولن بان الگ، از چھُنہٕ تقویٰ گُزارس یتھ معاشرس اندر عزتٕے۔ از چھُنہٕ فرمان بردارس تہٕ نماز گُزارس یتھ معاشرس اندر عزتٕے۔ از چھُ دیندار تہِ کران تٔمۍ سٕے عزت، ییٚمِس نِش مال باسٮ۪س۔ از چھُ مولوی صٲب تہِ تٔمۍ سٕے سلام کران، ییٚمِس کیٛاہ آسہِ؟ ییٚمِس مال آسہِ۔ یُس غریٖب آسہِ میٲنۍ پٲٹھۍ، یہِ پتہٕ تہجد گُزار چھا، أمِس کُن چھُنہٕ مولوی صٲب نظر تہِ تُلان۔ یہِ چھُ افسوسُک مقام۔ یہِ چھُ افسوسُک مقام۔ مگر چون تہٕ میون کردار گوٚژھ پاک آسُن، باحیا آسُن، امہِ موٗجوٗب میٲنۍ دعوت پکہِ برونٛٹھ۔ اسلامس یی میانہِ کردار سۭتۍ فٲیدٕ۔ جوانا، یہِ چھے ذمہ دٲری۔ امہِ کردار خٲطرٕ کیٛاہ چھُ کرُن؟ اوٕ چھُنہٕ بیان کر، "هل وجدتموني صادقا أو كاذبا؟" تۄہہِ کیٛاہ لوٚبوس بہٕ؟ مےٚ ٲس زندگی 40 ؤری گُزٲرمٕتۍ تۄہہِ اندر۔ پٔزیورا کِنہٕ نعوذ باللہ، نعوذ باللہ اپزیور؟ یِمو دوٚپ ساروی صداقتٕکۍ پیکر حض یا رسول اللہ صلی اللہ علیہ وسلم، امانت دٲری ہٕنٛدۍ پیکر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کِتھ پٲٹھۍ روزکھ یتھ معاشرس اندر باحیا تہٕ باکردار؟ تمہِ خٲطرٕ دیُتُے نسخہٕ محمد رسول اللہ صلی اللہ علیہ۔ نسخہٕ کیٛاہ چھُ؟ یا معشر الشباب من استطاع منکم الباءة۔ امت کیو نوجوانو، یِمن طاقت دیو پروردگار، اکنامکل تہِ آسٮ۪کھ طاقت، تِمن آسہِ فزیکل تہِ طاقت، اکنامکل تہِ آسٮ۪کھ سیٚزر، فزیکلی تہِ آسٮ۪کھ سیٚزر۔ تِم ٲسۍزیو نکاح کران، تِم ٲسۍزیو نکاحس اندر پہل کران۔ ذلك أحصن للفرج وأغض للبصر۔ چشمن کری جھکاو عطا پروردگار، شرمگاہس کری حفاظت عطا پروردگار۔ یہِ گٔژھ ذمہٕ دٲری پنٕنۍ پتہ آسٕنۍ، تیٚلہِ چھُ انسان تِتھی قدم۔ ییٚلہِ نہٕ ذمہٕ دٲری معلوم اوس، یہِ کتہِ تُلہِ قدم؟ پتہٕ گژھِ یہِ گرٕ واجٮ۪ن تہِ تِژھٕے گرٕ واجٮ۪ن آسٕنۍ۔ الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة۔ دُنیا چھُ سورُے مزٕ تُلنٕچ جاے، مگر اتھ دُنیاہس لگی نہٕ توٚتن تام مزٕ، یوٚتن تام نہٕ گرٕ واجٮ۪ن دیندار، یۄس ژےٚ دیٖنس ساتھ دی، یۄس ژےٚ اجتماعس ساتھ دی، یۄس ژےٚ اسلامس ساتھ دی، یۄس ژےٚ دپی، نیر گژھ۔ اگر ژےٚ دیٖن پھٲلاونہِ چھُے اسلام آباد گژھُن، پروگرامس چھُ اسلام آباد گژھُن، گژھ، ول بہٕ سنبھالکھ بچہِ۔ یہِ گژھِ آسٕنۍ امہِ خٲطرٕ تیار۔ امہِ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ دیٖندار گرٕ واجٮ۪ن۔ یہِ چھُ صلاح الدین ایوبی رحمت اللہ، أمِس چھُ مول نجم الدین ایوبی۔ نجم الدین ایوبی۔ یہِ چھُنہٕ مانان خاندرٕے کرُن۔ أمِس چھُ اسد الدین ایوبی بوے، دپان چھُس، "ژٕ کیٛازِ کرکھ نہٕ خاندر؟" دپان چھُس، "مےٚ آیہِ نہٕ برابردی کٲنٛسہِ سۭتۍ۔" برابردی کیٛازِ آیی نہٕ؟ ژےٚ واریاہ کورِ وٕچھِتھ، ژےٚ کیٛازِ چھے نہٕ برابردی یِوان؟ ژٕ کیٛاہ چھُکھ اصل ژھانڈان؟ دوٚپُن، بہٕ چھُس ژھانڈان سۄ کوٗر یۄس مےٚ اتھس کرِ تھپھ تہٕ جنتس واتنایہِ۔ اکھ گوٚو یہِ چیٖز۔ دوٚیِم، یُس تٔمِس تہٕ مےٚ سوزِ اولاد پروردگار، سُہ گوٚژھ بیت المقدس کرُن آزاد۔ یہِ چھُ تمنا۔ یہِ چھُ تمنا تہٕ آرزو۔ یہِ چھُ وِجن۔ یہِ چھُ وِجن أمِس۔ خاندرس وِجن۔ سٲنِس خاندرس کیٛاہ چھُ وِجن؟ ژےٚ تہٕ میٲنِس خاندرس؟ چٲنِس تہٕ میٲنِس خاندرس چھُ وِجن، اکھ چھُ مےٚ مہراز سال کھیوٚن، بیٚیہِ چھُ مےٚ پھِرٕ سال کھیوٚن، مےٚ چھِ 100 نفر نِنۍ، بیٚیہِ چھُ مےٚ پہلگام گژھُن چکرس، بیٚیہِ چھُ مےٚ گُلمرگہِ گژھُن چکرس، مےٚ چھِ بے حیٲیی کرٕنۍ، تورٕ آوُس دپان مےٚ کیٛازِ کوٚر خاندر؟ أمِس چھُنہٕ معلوٗمٕے خاندر گوٚو کیٛاہ۔ أمِس چھُنہٕ اَمیُک وِجنٕے یہِ کیٛاہ چھُ اَصٕل۔ یہِ چھُ بس رینڈملی دَپان خاندرا کوٚر، غٲر تہِ کران خاندر، یہِ تہِ کران خاندر۔ غٲر تہِ کران اَتھ معاملس اندر نکاح، یہِ تہِ کران، دَپان خاندر چھُ کرُن بس۔ یہِ چھُ تیٚلہِ غٲر تہِ خاندر کران۔ غٲر کیٛاہ گٔیو؟ یہِ جنسی مِلاپ چھُ تیٚلہِ تیُتھُے مِلاپا یِتھ پٲٹھۍ جانور چھِ کران۔ تیٚلہِ کیٛاہ فرقا روٗز؟ اگر نہٕ چٲنِس تہٕ میٲنِس اتھ نکاحس فرق روٗز، ژےٚ تہِ گوٚژھ آسُن وِجن اکھ، یُس مےٚ ذُریات یِنہٕ واجٮ۪ن، یہِ ذُریات گژھِ دیندار آسٕنۍ، یہِ گژھِ اسلامس سادن واجٮ۪ن آسٕنۍ، یِم گژھِ پگاہ آسٕنۍ یہِ پرن وٲلۍ، رب ارحمہما کما ربیانا۔ ژےٚ چھُے نہٕ یہِ وِجنٕے کُنہِ جایہِ۔ یہِ چھُیی نہٕ نکاح کِس پروگرامس اندر کُنہِ جایہِ، مےٚ چھُ نکاح کرُن، پتہٕ کیٛاہ چھُ مےٚ یہِ چیٖز ضروٗرت، پگاہ مرٕ بہٕ، مےٚ کرن نیٚچوۍ دعایہِ مغفرت۔ چھُ یا کُنہِ جایہِ یہِ سوٗنٛچمُت؟ وِجن چھُ یِہوٚے اصل۔ ژٕ کٔمِس سۭتۍ کرکھ نکاح؟ دوٚپنس، مےٚ گوٚژھ یہِ آسُن۔ أمِس گژھِ شرارت، دوٚپنس، تا کُس بنہِ؟ نیر ژھانڈ۔ یہِ چھُ وقتہٕ کِس عالمس أکِس گژھان مُلاقاتس، مفتی صٲبس، نجم الدین ایوبی۔ اتہِ چھُ کوٗرا اکھ دِوان آلو۔ دوٚپنس، مفتی صٲب، مےٚ اوس سوال۔ دوٚپنس، اچھا گوٚبرا، مےٚ سوزیومے ژےٚ لڑکہٕ آز وٕچھنہٕ خٲطرٕ، ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟ دوٚپنس، تٔمِس تہٕ مےٚ آیہِ نہٕ برابردی، مےٚ آیہِ نہٕ تٔمِس سۭتۍ برابردی، مےٚ آو نہٕ تٔمۍ سُنٛد اتھ معاملس اندر پسند کینٛہہ۔ ژےٚ کیٛاہ گوٚژھُے تیٚلہِ؟ دوٚپنس، مےٚ گوٚژھ سُہ لڑکہٕ یُس مےٚ اتھس تھپھ کرِ تہٕ جنتس واتنایہِ۔ بیٚیہِ یُس تٔمِس تہٕ مےٚ دِیہِ اولاد پروردگار، سُہ گوٚژھ کرُن بیت المقدس آزاد۔ نجم الدین ایوبی چھُ أتی بِہِتھ، أمۍ بوٗز یہِ۔ دوٚپنس، ہے مفتی صٲب، مےٚ کرناو تٔمۍ سُنٛد تعارُف، یہِ کتہِ بسن؟ دوٚپنس، ژےٚ تہٕ أمِس چھنہٕ برابردی کینٛہہ۔ کیٛازِ؟ دوٚپنس، ژٕ چھُکھ اکہِ تھدِ خاندانُک، ژٕ چھُکھ امیر گرانُک، نواب گرانُک، بادشاہ گرانُک، یہِ چھِ ییٚمہِ علاقٕچ ساروی کھۄتہٕ غریٖب خاندانٕچ کوٗر۔ أمِس تہٕ ژےٚ کتہِ گژھِ برابردی؟ دوٚپنس، نہ، مےٚ چھُ نکاح کرُن تہٕ أتی چھُم کرُن، بیٚیہِ نہٕ کُنہِ جایہِ۔ بہرحال، نکاح گوٚو طے، نکاح آو کرنہٕ، ؤری گوٚوا، 2 ؤری گٔے، اولاد زاو، أمِس تھووُکھ ناو یوسف۔ پتہٕ بنیو یِہوٚے یوسف صلاح الدین ایوبی رحمت اللہ، ییٚمۍ صلاح الدین ایوبین بیت المقدس آزاد۔ یہِ گوٚژھ نہٕ گۄڈٕ آسُن ہُمن تہِ وِجن، یہِ گوٚژھ مٲلِس ماجہِ تہِ وِجن آسُن، پتہٕ گٔژھ تربیت آسٕنۍ، قوا انفسکم و اہلیکم، بچاو پنُن پان تہٕ پنُن اہل و عیال از نارِ۔ یہِ کٔمِس چھِ ذمہ دٲری؟ یہِ چھُنہٕ ہنٛگہٕ منٛگے میلان کینٛہہ۔ اتھ چھُ دعا کران ابراہیم علیٰ نبینا علیہ الصلوۃ۔ ژٕ وٕچھکھ قرآنِ مجیدس اندر کٲنٛسہِ پیغمبرن نہٕ دولت مٔنٛجمٕژ، کٲنٛسہِ پیغمبرن نہٕ مال موٚنٛگمُت، کٲنٛسہِ پیغمبرن نہٕ بدل کانٛہہ عہدٕ وعہدٕ موٚنٛگمُت۔ اگر وٕچھو، پیغمبرو چھُ اکھ دعا موٚنٛگمُت، رب ہب لی من الصالحین۔ یہِ آسہِ پیغمبرو موٚنٛگمُت، ربنا ہب لنا من لدنک ذریة طیبة۔ زکریا علیہ الصلوۃ والسلام کران دعا۔ پیغمبر چھِ بار بار یہِ دعا منٛگان، ربا اولادِ صالح کر۔ یہِ کیٛازِ چھُ اولادِ صالح ضروٗرت؟ کھُلِس بیٚہناوو ہٲبتھ، ییٚتہِ کھٮ۪مو زٔمیٖن یِمن، مےٚ آسن ژور اولاد، ژور اولاد کرن ہمساین لٲٹھ تہٕ ژھٕنو زٔمیٖن کھٮ۪تھ۔ یہِ چھِ اَوَے موٗجوٗب۔ أڑۍ چھِ دپان، یہِ چھُ، یہِ پکناوِ ونٛڈٕ برونٛٹھ۔ یہِ چھُنہٕ اَمہِ خٲطرٕ۔ یہِ چھُ اولاد اَمہِ خٲطرٕ، مرکھ پگاہ۔ وٕچھِو، جوانس چھِ یہِ اکھ ذمہ دٲری، تھٲیزیو یاد ذمہ دٲری پنٕنۍ۔ ذمہ دٲری چھِ ژےٚ یہِ، ییٚلہِ پگاہ مول مرِ، ییٚمہِ دُنیا نیرِ۔ نبی کائناتن کوٚر بیان صلی اللہ علیہ، پننِس مٲلِس ماجہِ سۭتۍ ٲسۍزیو مرنہٕ پتن تہِ رُت سلوک کران۔ اکھ گوٚو زندس، زندس چھِ آلریڈی ذمہ دٲری، زندس چھِ آلریڈی آمُت بیان کرنہٕ، وبالوالدین احسانا، مٲلِس ماجہِ سۭتۍ ہا کٔرۍزِ رُت سلوک۔ اے مٲلِس ماجہِ ہا کٔرۍزِ کھورٕ شاند، شاندٕ کھور۔ مگر ییٚلہِ مول درٛاو ییٚمہِ دُنیا، موج درٛاے ییٚمہِ دُنیا، مرنہٕ پتن تہِ کٔرۍزِ رُت سلوک۔ صحابو کوٚر بیان، نہ حض، وۄنۍ کیٛاہ ذمہٕ دٲری چھِ مرنہٕ پتہٕ یا رسول اللہ صلی اللہ علیہ؟ مرنہٕ پتہٕ کیٛاہ حض ذمہٕ دٲری؟ مرنہٕ پتہٕ کِتھ پٲٹھۍ کرو رُت سلوک یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر چھُے طاقت، اگر چھُکھ کیپیبل، مٲلِس پٔرۍزِ پانے جناز، یہِ چھُے حق بنان۔ مٲلِس روٗزِ قبرِ پٮ۪ٹھ توٚتن تام، یوٚتن تام اکھ اوٗنٹ ذبح کرُن تہٕ بٲگراوُن۔ اگر چھُکھ امہِ خٲطرٕ تیار، پر نماز ٲسۍ زِ کران پننِس مٲلِس ماجہِ دٲیِم۔ اتھ کُس کرِ انکار؟ ژٕ گژھ نہٕ مٲلۍ سٕنٛدِ قبرِ پٮ۪ٹھ ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار، جمعہ، بڑٕ ییٚمہِ ساتہٕ خۄش گژھِ۔ أسۍ کتہِ چھِ انکار کران؟ ییٚمہِ ساتہٕ ژےٚ خۄش گژھی۔ مگر أسۍ چھِ دپان، ژٕ کیٛازِ گژھکھ عیٖذ دۄہ یوت؟ ژٕ کیٛازِ گژھکھ یُتھُے مہراز بنن تہٕ کتہِ تام انن دستار کھنڈان مٲلۍ گژھن، دپان، گژھٕ بہٕ مٲلۍ سٕنٛدِ کمرٕ پٮ۪ٹھ۔ امے دۄہ چھا گژھُن؟ وُہٕرۍ ؤرۍ چھُنہ گژھنُے زانٛہہ۔ ژٕ کیٛازِ گژھکھ وُمرِ منٛز اکہِ لٹے؟ پرٛٮ۪تھ دۄہ کیٛازِ گژھکھ نہٕ مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ، ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ؟ پرٛٮ۪تھ دۄہ گژھُن، سُہ چھُ اجازت۔ مٲلۍ سٕنٛدِ قبرِ پٮ۪ٹھ مرگُزار گژھُن چھُ اجازت۔ اتھ کُس کرِ نکار؟ مگر أسۍ چھِ دپان، یہِ کر پرٛٮ۪تھ دۄہ، نتہٕ مہٕ گژھ، اَمی دۄہ یوت مہٕ گژھ کینٛہہ۔ بہرحال، مرنہٕ پتہٕ کیٛاہ حض کرو رُت سلوک یا رسول اللہ صلی اللہ علیہ؟ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ترجمان السنہ، یِہوٚے چھُ مدیٖنہٕ کہِ بازر مٔنٛزۍ گُزران، مدیٖنہٕ کہِ بازر مٔنٛزۍ چھُ گُزر گژھان۔ شخصا وُچھُن برلبہِ سڑک تہٕ پتھر آو پننہِ سوارِ پٮ۪ٹھ۔ پتھر وسنہٕ پتہٕ کوٚرنس بیان، اے ییٚتٮ۪ن پنُن ذات لبن والہِ، ما اسمک، ژےٚ کیٛاہ ناو؟ ناو کیٛاہ چھُے؟ ییٚلہِ ناو بوٗزُن، اما مٲلِس کیٛاہ چھُے ناو؟ ییٚلہِ مٲلۍ سُنٛد ناو بوٗزُن، چندٕ منٛز کٔڑِن دینار درہم تہٕ دِتنس۔ پنُن عمامہٕ شریف وولُن پننہِ سرِ مبارکہٕ پٮ۪ٹھ تہٕ یہِ ترٛووُن أمِس گامہٕ کِس کلس پٮ۪ٹھ۔ پنٕنۍ یہِ سوٲرۍ ٲس، یہِ اوس سۄ سوٲرۍ، یہِ اوس کھر، مگر یہِ اوس بار بار لگان بکار سوٲرۍ کرنس، اورٕ یورٕ پھیرنس۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یہِ تہِ کوٚرُن حوالہٕ، یہِ تہِ کوٚرُن۔ وۄنۍ چھُ پایدٔلۍ پکان تہٕ یار چھِ سۭتۍ۔ یارو کوٚر بیان عبداللہ بن عمر، اے عبداللہ، یہِ کیٛاہ کوٚرُتھ؟ گامہٕ کِس ٲس نہٕ تیٖژ زیادٕ ضروٗریات کینٛہہ۔ ذمہ دٲری مٔشرایہِ اَسہِ بڑے ضروٗریات۔ أمِس ٲس کمٕے ضروٗرت، أمِس اوس بتہٕ پھوٚلہ تہِ گرے، مرژٕوانٛگن ہنا تہِ گرے نیران۔ کٲشِر جوانن دوٚپ، مےٚ کیٛاہ چھُ مرژٕوانٛگنن کرُن پرٛاہ؟ مےٚ بازرٕ بنان 100 رۄپیس، وۄنۍ چھُنہٕ پرواے۔ پتہٕ دوٚپُن، توٚملس تہِ کیٛاہ کرُن، یہِ گٔے خاک کڑٕنۍ، کٔرِو یہِ تہِ بنٛدٕے۔ ہاں؟ پتہٕ دوٚپُن، وۄنۍ چھُس بہٕ بے روزگار، وۄنۍ بیٚیہِ گرے بِہُن۔ پتہٕ چھُ وٕنکٮ۪ن ودان، مگر ودنس چھُنہٕ، اتہِ چھلہِ نہٕ وۄنۍ۔ یہِ چھا نیران عبدالرحمن بن عوف ژامن ہٮ۪تھ بازر کٕننہِ ژامن، اور یہِ چھُ بنان وقتُک بوٚڑ بارٕ تاجر تہٕ امیر مدینہ المنورہ اندر، یُس جنگن اندر چھُ 700 کھۄتہٕ گُر زیادٕ دِوان، یُس ساسہٕ بوٚد چھُ دِوان زکوٰۃ۔ مگر کران کیٛاہ اوس؟ ژامن کٕنان، دۄد کٕنان مدیٖنہٕ کِس بازرس منٛز۔ ژےٚ تہٕ مےٚ چھُ منٛدچھ گژھان کٔشیٖرِ ہٕنٛدِس۔ دَپان، نہ حض، بہٕ کیٛازِ کَرٕ یہِ کٲم؟ ییٚتہِ چھِ نیران صُبحٲے بِہٲرۍ حض، کیٛاہ ہٮ۪تھ نیران؟ ریڈٕ ہٮ۪تھ نیران۔ پتہٕ وٹان سُم گتہٕ، وٹان گتہٕ۔ زیٖرو پٮ۪ٹھ چھُ سٹارٹ کران، خبر کوٚت چھُ واتان۔ کٔشیٖرِ ہُنٛد چھُ دَپان، بہٕ وَسہٕ پٮ۪ٹھَے، مےٚ گوٚژھ گۄڈَے جہازٕ میلُن۔ جہازٕ کیٛازِ میلیو نہٕ گۄڈَے؟ یہِ کَرِ نہٕ زیٖرو پٮ۪ٹھ سٹارٹ، یہِ کَرِ نہٕ زیٖرو۔ اَسہِ بَنے ییٚتہِ کٔشیٖرِ عادت، اَسہِ چھِ وۄنۍ یِمَے چیٖز۔ مگر یِم ٲسۍ محنت کش، یِم ٲسۍ محنت کرن وٲلۍ، یِمن ٲسۍ یِم چیٖز فِکرِ تٔرمٕتۍ۔ بہرحال، ییٚمہِ ساتن یِم چیٖز ژےٚ تہٕ مےٚ فِکرِ ترن، تیٚلہِ چھِ کامیٲبی تہٕ کامرٲنی، تیٚلہِ چھُ مُسلمان اتھ معاملس اندر کامیاب۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما دوٚپُس، یارو، ژےٚ کیٛازِ ترٛووُتھ یوٗتاہ؟ یہِ گژھِ ہا کمسٕے پٮ۪ٹھ تہِ رٲضۍ یہِ گامُک۔ دینار درہم، ژےٚ کیٛازِ دِژ سوٲرۍ تہِ عمامہٕ تہِ؟ یہِ کیٛاہ دٔلیٖل؟ دوٚپنَس، یہِ اوس میٲنِس ابا جانس دوستہٕ سُنٛد نیٚچوٗ۔ یہِ اوس میٲنِس ابا جانس دوستہٕ سُنٛد نیٚچوٗ۔ اچھا۔ دوٚپُس، مےٚ چھُ بوٗزمُت از زبانہِ دُرفشاں محمد، مٲلِس ماجہِ سۭتۍ ٲسۍزیو مرنہٕ پتن تہِ رُت سلوٗک کران۔ ییٚلہِ بیان آو کرنہٕ، مرنہٕ پتہٕ کِتھ پٲٹھۍ کرو رُت سلوٗک، مرنہٕ پتہٕ کِتھ پٲٹھۍ حض کرو رُت سلوٗک یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ آو بیان کران؟ ژوٗرمہِ دۄہ ٲسۍزیو ماران داند بوٚڑ۔ ہاں، پتہٕ ٲسۍزیو کھٮ۪وان، انان ٲسۍزیو محلٕکۍ مولوی سٲری تہٕ کھیٛاناوان ٲسۍزیو۔ بیٚیہِ کیٛاہ ٲسۍزیو کران؟ بیٚیہِ ٲسۍزیو ژۄچہِ کران رۄپین 10-20 ساسن۔ یہِ تہِ چھُ وۄنۍ کٲشِرِ ہُنٛد اَمہِ موٗجوٗب کران، دپان ہمساے، دپان، ہے، موج مایس پتہٕ کوٚرُن یہِ، ژےٚ ترٛایوس مٔہلۍ پتھ کُن، ژۄچہِ ژور تہِ کرنس نہٕ۔ ییٚتہِ چھُ وۄنۍ اتھ بنیومُت یِہوٚے بہانہٕ، باقٕے مۄکلیو۔ ثواب گۄناہ چھِنہٕ وۄنۍ گٔنٛزراوان ییٚتہِ کانٛہہ۔ ییٚتہِ چھِ وۄنۍ گٔنٛزراوان ہمساے کم کتھٕ، رشتہٕ دارن گوٚژھ نہٕ کتھِ روزُن موقعہٕ۔ وۄنۍ چھِ اہلِ حدیث تہِ دپان، نہ حض، ژھٕنُس بلاے تہٕ چایہِ سموارا کرہوسٕے۔ کیٛازِ ییٚتہِ چھِ پتہٕ کتھٕ کران، مۄکلاو فکر۔ یہِ چھُنہٕ معاملہٕ کینٛہہ۔ مرنہٕ پتہٕ اوس نہٕ یہِ رُت سلوٗک کینٛہہ۔ مرنہٕ پتہٕ کوٚرُکھ رُت سلوٗک یہِ بیان۔ اگر مول گُزریو، پِتُر چھُ زِندَے، پِترس سۭتۍ کر رُت سلوٗک، زن کوٚرُتھ مٲلِس سۭتۍ رُت سلوٗک۔ اگر مول گُزریو، مٲلۍ سٕنٛدۍ دوست چھِ زِندَے، دوستن سۭتۍ کر رُت سلوٗک، زن کوٚرُتھ رُت سلوٗک مٲلِس سۭتۍ۔ کُس کران؟ دپان، مول گُزریو، مۄکلیو رشتہٕ، پِتٕر کیٛاہ واتہِ وۄنۍ؟ دوس گٔے نہٕ کتھے، دوستن کُن چھُنہٕ یہِ وٕچھنُے زانٛہہ، أمِس چھَنہٕ پَیی تِم کم ٲسۍ دوس۔ ہاں؟ شخص آو، دوٚپُن، مےٚ حض کوٚر بوٚڑ گۄناہ یا رسول اللہ صلی اللہ علیہ۔ بوٚڑ گۄناہ حض گوٚوُم، بوٚڑ گۄناہ حض گوٚوُم سرزد۔ موج چھے زِندٕ؟ دوٚپُن حض، موج گُزرے یا رسول اللہ، موج چھم نہٕ زِندٕ کینٛہہ۔ ماس چھے زِندٕ، ماس؟ دوٚپُن، اہن حض، ماس حض چھم زِندَے۔ گژھ ماسہِ سۭتۍ کَرُتھ سلوٗک، بٔڑِس گۄناہَس کَری معاف پروردگار۔ بٔڑِس گۄناہَس کَری معاف پروردگار، اگر ماسہِ سۭتۍ کَرَکھ رُت سلوٗک۔ ووٚنُس، ماجہِ سۭتۍ کَر رُت سلوٗک۔ موج مَے اگر ماس چھِ زِندَے، ماسہِ سۭتۍ کَر رُت سلوٗک، زَن کوٚرُتھ ماجہِ سۭتۍ رُت سلوٗک۔ اگر ماجہِ ہٕنٛز وٮ۪س چھِ زِندَے، تِمَن سۭتۍ کَر رُت سلوٗک، زَن کوٚرُتھ کٔمِس سۭتۍ رُت سلوٗک؟ ماجہِ سۭتۍ رُت سلوٗک۔ نبی رحمت صلی اللہ علیہ وسلم چھِ قۄربان کران۔ عائشہ، یہِ چھُ ناٹہِ پھوٚل، یہِ نہِ فلٲنۍ خاتوٗن، مدیٖنٕچ خاتوٗن، أمۍ سٕے نہِ۔ أمِس کیٛازِ حض نِمو یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ ٲس وٮ۪س خدیجۃ الکبریٰ رضی اللہ تعالیٰ۔ جوانو، کاش ژےٚ پنٕنۍ ذمہ دٲری سمجھ، کاش ژےٚ ذمہ دٲری سمجھ آمٕژ، تیٚلہِ سون معاشرٕ یوٗت بِگاڑس اندر آسہِ ہا نہٕ۔ ژےٚ آوٕے نہٕ اسلامٕے سمجھ، ژےٚ توٚرُے نہٕ فِکرے اسلام کیٛاہ اوس مےٚ ونان۔ ژےٚ ٲسٕے بٔڑ ذمہ دٲری، تأمرون بالمعروف وتنہون عن المنکر۔ یہِ ٲس جوانس ذمہ دٲری۔ یہِ رُکایہِ ہا، یہِ دِیہِ ہا رٕژ رٕژ دعوت، بُرٲیی نِش رُکایہِ ہا پتھ۔ جوان پھسیو پانہٕ شرابس اندر، یہِ کٔمِس رُکایہِ؟ کۭتیاہ چھِ ییٚتہِ پرسنٹیج آز کتھ اندر؟ ڈرگس اندر مبتلا کٔشیٖر، جوان مبتلا، کورِ مبتلا، لچھِ بٔز کورِ۔ یہِ چھُ سٹیٹسٹِکل ڈاٹا، اخبارس اوس۔ کورِ چھِ لچھِ بٔدِ، لچھِ بٔدِ چھِ کورِ مبتلا کتھ منٛز؟ جوان مبتلا بے حیٲیی تہٕ عریانگی اندر، شرابس اندر، ڈرگس اندر، انجیکشنن اندر۔ أمِس کیٛاہ ذمہٕ دٲری ترٛاوو؟ یُس جوان ڈرگس اندر، أمِس کیٛاہ ذمہٕ دٲری ترٛایَکھ ژٕ؟ أمِس چھِ اَکٕے ذمہٕ دٲری، أمِس چھُ دۄہَس کماوُن تہٕ شامَن انجیکشن مٔلۍ اَنُن۔ أمِس چھِ یِہوٚے ذمہٕ دٲری۔ أمِس کَتہِ چھِ یہِ ذمہٕ دٲری؟ مےٚ اوس بدل ذمہٕ دٲری ترٛٲومٕژ نبی رحمتن صلی اللہ علیہ وسلم۔ مےٚ ٲس بدل ذمہٕ دٲری ترٛٲومٕژ محمد عربی صلی اللہ علیہ وسلم۔ جوانا وارٕ چھُ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ اکھ دۄہ چھُ واتُن، ژےٚ چھُے ییٚمہِ دُنیا نیرُن۔ جوانا وارٕ چھُ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ بیٚیہِ دوٚپُن، ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ سُہ کُس تُلہِ وۄنۍ؟ جوان ییٚلہِ بدل کارن لوٚگ، تُلہِ کُس؟ ہاں؟ بُزرگ تُلہِ ہن وۄنۍ، مگر یِمن چھنہٕ ہمتھا۔ نہ حض، الطاف صٲبُن چلو از تام بٮ۪مار چھُ، اللہ تعالیٰ کٔرِنس شفایہِ کامل، شفایہِ عاجل، آپریشن تہِ، 22 ٹیبہٕ تہِ، ہاں، امہِ پتہٕ بیٚیہِ تہِ بٮ۪مارِ اندر، مگر پکان شانگسٕے پٮ۪ٹھ، اکہِ دۄہ آسان رٲنۍ پورِ، بیٚیہِ دۄہ آسان کھُلہِ، بیٚیہِ دۄہ آسان برٛا، بیٚیہِ دۄہ آسان رۄکھِ، بیٚیہِ دۄہ آسان کپٲرۍ تام۔ ٲخٕر کار چھُ انسان وۄنۍ گوٚژھ نا نوٚو کانٛہہ تیار گژھُن، جوان، یُس دَپہِ ہا، بہٕ تہِ حض پکناوٕ ہا ذمہٕ دٲری، مگر نوٚو چھُنہٕ تیارٕے گژھان۔ نٔوِس چھُنہٕ کٲنٛسہِ ذمہٕ دٲری رٹنٕچ ہمتھٕے گژھان۔ نوٚو چھُنہٕ کانٛہہ یُس اتھ قٲبِل زانہون۔ أسۍ گنٛڈہوس دستار، مگر دپان گنٛڈو کٔمِس؟ اتہِ چھُنہٕ کانٛہہ امہِ خٲطرٕ تیار۔ أسۍ چھِ وۄنۍ بُزرگنٕے رٲچھ کران۔ أمِس چھُ نیٚچوٗ دپان، گرِ نٮ۪مازے گژھکھ، مگر اورٕ لگی دب۔ اجتماعسے گژھکھ، مگر اورٕ لگی دب۔ کاش ژےٚ جوٲنی قدر، ژٕ پچھتاوکھ پتہٕ، مگر آسہِ وقت۔ دپان، ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمس ژلراو، ژےٚ تس تھاو ٲخری منزل۔ مگر لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ نبی یِنہٕ کٲلۍ کرِ گرٛاو، ژےٚ تس تھاو ٲخری منزل۔ اوے کوٚرُکھ بیان۔ شبابک قبل ہرمک، پنٕنۍ جوٲنی زٲنۍ زِ غنیمت، امہِ برونٛٹھ ژٕ گژھکھ بُزرگ شکار۔ میانٮ۪ن نۄمن بُزرگن کینٛژن پرٛژھ، دوٚپُس، اتھ جوٲنی کیٛاہ؟ یِم چھِ ونان پتہٕ، دپان، یہِ جوٲنی ٲس عظیٖم چیٖز، مگر قدر تٔج نہٕ کرٕنۍ۔ تمہِ انداز بنے نہٕ جوٲنی اندر ذخیرٕ جمع کرن وٲلۍ، ییٚمہِ انداز جوٲنی اندر ذخیرٕ جمع کٔرِتھ ہٮ۪کہٕ ہاو۔ یوٗت وٕنکٮ۪ن ژٕ یژھکھ، تیوٗتاہ ہٮ۪ککھ کمٲیِتھ۔ پگاہ چھُ بُزرگی اندر مُشکل گژھان، لۄکٹِس عبادت چھے کُلِس زن بامُن، بٔڑِتھ عبادت گٔے پتہٕ نایہِ لمُن۔ پتہٕ چھُ مُشکلٕے گژھان۔ ہاں، ذکر و اذکار، وۄتھُن، بِہُن، باقٕے چیٖز۔ واریاہ چھِ تِم واللہ یِم دپان، وۄنۍ ترٛاوہا جبیٖن یتھ زٔمیٖنس پٮ۪ٹھ، مگر اجازتھٕے چھُنہٕ، اجازتھٕے چھُنہٕ۔ دپان، ژٕ نہ حظ ہٮ۪ککھ وۄنۍ جُکٲوتھٕے، وۄنۍ ٲسۍ زِ کُرسی پٮ۪ٹھ نٮ۪ماز، نتہٕ ٲسۍ زِ بِہتھٕے پران، یِنہٕ کمر جُکی۔ دپان، وۄنۍ حظ ترٛاوہا یہِ جبیٖن پتھر، مگر وۄنۍ چھُس نہٕ ترٛٲوتھٕے ہٮ۪کان۔ امہِ برونٛٹھ ژٕ گژھکھ امیُک شکار، اتھ کٔرزِ قدر، اتھ سجدس، اتھ جوٲنی بٔنزِ قدر کرن وول۔ اور ژٕ بٔنزِ یتھ جوٲنی اندر تأمرون بالمعروف وتنهون عن المنکر کرن وول۔ یہِ چھُ کائناتس اندر عظیٖم منصب، یُس منصب کائناتس اندر اوس پیغمبران عظام علیہم الصلوۃ والسلامان۔ واریاہ تکلیف وٲتۍ اتھ مرحلس اندر محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ بیان کرٕ؟ یِم گٔے ابو طالبس، دوٚپُس، یہِ چون باپتھٕر چھُنہٕ مانان، وۄنۍ کرہاو کمپرومایز۔ یہِ تہِ مٲنِن سون ہنا، أسۍ تہِ مانو۔ چھُ ذمہٕ دٲری کیٛاہ چھِ، جوانس سمجھُن کیٛاہ چھُ؟ ہاں؟ سمجھُن کیٛاہ چھُ؟ ابو طالبن دوٚپُس، وَلہٕ بہٕ وَنس، اے میانہِ باپتھٕر، اے میانہِ گوٚبرٕ، یِم یِنَے، بوٗزِ یِہُنٛد، وٕچھِ کیٛاہ وَنان۔ ژٕ تہِ مٲنۍزٮ۪کھ اَڑہنا، یِم تہِ وَنن اَڑہنا، ژٕ تہِ ؤنۍزٮ۪کھ پَنُن، وٕچھو کیٛاہ گژھِ، کُنہِ پٮ۪ٹھ گٔژھِو توتہِ کمپیل، کُنہِ پٮ۪ٹھ گٔژھِو توتہِ کمپرومایز کرنہٕ خٲطرٕ تیار۔ اَدٕ حظ آیہِ یہِ جماعت۔ یِمو کوٚر بیان، تۄہہِ چھا اقتدار ضروٗرت؟ تۄہہِ چھا ضروٗرت مکس سردٲری؟ أسۍ مانو، تُہۍ بناوو مکس تہٕ مدیٖنس سردار تہٕ مٲنِو، ژھٕنِو ترٛٲیِتھ یہِ۔ مہ ؤنِو قولوا لا الہ الا اللہ، کٔرِو بنٛد۔ جوانس چھُ یِم چیٖز یِن، مرحلہٕ یِن، مگر ژےٚ چھِ تأمرون بالمعروف وتنهون عن المنکر۔ اتھ چھُ زبردست اجر تہٕ اجر عظیٖم در دربارِ حضرت اللہ۔ اگر تۄہہِ سردٲری چھِ ضروٗرت، أسۍ دِمہو۔ کر حظ؟ دوٚپُکھ، نہ، سردٲری چھَنہٕ ضروٗرت کینٛہہ۔ تیٚلہِ مال دولت چھا حظ ضروٗرت؟ کوہِ احدس برابر دِمو أسۍ سۄن جمع کٔرِتھ، یا رسول اللہ صلی اللہ علیہ۔ کوہِ احدس برابر دِمو أسۍ سۄن جمع کٔرِتھ۔ منظوٗر چھُے حظ؟ دوٚپُن، نہ، سۄن تہِ چھُنہٕ بکار، دولت چھَنہٕ بکار محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نکاح چھا ضروٗرت؟ نکاح چھا ضروٗرت جوانو؟ اگر یُتُے آسہِ ہا ضروٗرت، یِمن چیٖزن پٮ۪ٹھ ژٕ تہٕ بہٕ آز پنُن ایمان چھِ ژھٕنان ضایع کٔرِتھ، پنٕنۍ جوٲنی چھِ ژھٕنان ضایع کٔرِتھ، اگر یُتُے آسہِ ہا بکار، نعوذ باللہ، تیٚلہِ یہِ دیٖن آسہِ ہا نہٕ ژےٚ تہٕ مےٚ تامَتھ۔ اَمہِ خٲطرٕ چھِ تکلیٖف کٔرمٕتۍ برداشت نبی رحمتن صلی اللہ علیہ وسلم۔ نکاح چھا ضروٗرت؟ مکس تہٕ مدیٖنس اندر وٕچھون خوٗبصوٗرت کوٗر، تٔمِس سۭتۍ کرہون نکاح تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ نکاح چھنہٕ ضروٗرت نبی کائنات صلی اللہ علیہ وسلمس۔ اچھا، تیٚلہِ کِہیٖنۍ نہٕ۔ بہٕ ترٛاوٕ نہٕ یہِ دعوت۔ وۄنۍ گوٚو زبردست شرارت تہٕ یِم گٔے ابو طالبس۔ کِہیٖنۍ نہ حظ مونُن نہٕ۔ اَسہِ وَنے أسۍ پنٕنۍ کِنۍ واریاہ مُطالبہٕ، مگر تٔمۍ ٹھُکرٲے سٲری مُطالبہٕ۔ یِم مُطالبہٕ اَسہِ تٔمِس برونٛٹھ کَنۍ پیش۔ بہرحال پِتر آو، فرمووُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ آیے، تۄہہِ کیٛازِ مونوٕ نہٕ؟ نہ حظ، حالات چھِنہٕ، یِم چھِ دَپان، ژٕ روز پتھ، أسۍ نِمٹو أمِس سۭتۍ۔ پِتر تہٕ پِتر، توتہِ مٲنۍزِ ہاکھ ہنا، بوٗزِ ہا توتہِ یِہُنٛد تہِ ہنا، یِم کیٛاہ ٲسۍ وَنان؟ نبی کائنات صلی اللہ علیہ وسلمن کوٚرنس بیان، یا عمِ، اے میانہِ پِترٕ، اے میانہِ پِترٕ، اے ابو طالب، اگر کائناتس اندر یِم أکِس دستِ مبارکس اندر تھاین آفتاب، دولت کیٛاہ گٔے کتھٕے، سۄن کیٛاہ گوٚو کتھٕے؟ اگر أکِس دستِ مبارکس اندر تھاین یِم آفتاب، بیٚیِس دَسہِ تہِ مبارکس اندر تھٲینم ماہتاب، امہِ موٗجوٗب أن اترک ھذا، بہٕ گوٚژھُس یہِ دعوت ترٛاوُن، لا اترک، بہٕ ترٛاوٕ نہٕ یہِ دعوت توٚتن تام، حتی یظہرہ اللہ، یوٚتن تام نہٕ دعوتس ظٲہِر کرِ پروردگار، او یہلک دونہ، یا یی أتھۍ وتہِ اندر یِہوٚے دعوت پھٲلاوان پھٲلاوان ییٚمہِ دُنیا انتقال کرن محمد رسول اللہ۔ یا گژھِ دعوت پھٲلاوان پھٲلاوان ہلاک، شہید محمد عربی صلی اللہ علیہ، یا پھٔہلہِ یہِ دعوت یا نیرٕ بہٕ ییٚمہِ دُنیا۔ توٚتس تام بہٕ یہِ دعوت ترٛاوٕ نہٕ۔ یہِ چھِ ذمہٕ دٲری۔ یِہوٚے ذمہٕ دٲری چھُ پتہٕ صحابن کران پیش محمد، فلیبلغ الشاہد، یہِ واتنٲیِو تِمن تام یِمن تام نہٕ یہِ وٲژ۔ وۄنۍ چھِ ژےٚ تہٕ مےٚ ذمہٕ دٲری، ژےٚ کۭژاہ وٲجِتھ نکھٕ؟ ژےٚ کٔمِس تام واتنٲوٕتھ دعوت؟ ژےٚ کُس کوٚرتھن بیدار؟ ژےٚ کٔمِس دوٚپُتھ نماز چھِ؟ ژےٚ کٔمِس دوٚپُتھ نہ حظ یہِ چھُے نہٕ ٹھیٖک گژھان؟ کٔمِس ووٚنُتھ؟ ژےٚ نَے چھُے پننُے کار نکھٕ پٮ۪ٹھ وسان۔ ژےٚ نَے چھُے نہٕ دوس پننُے حساب اندان۔ ژٕ کتہِ ونکھ کٲنٛسہِ دیٖن کیٛاہ گوٚو، توحیٖد کیٛاہ گوٚو، شرک کیٛاہ گوٚو؟ کم سے کم چھِ یِم چیٖز پننہِ جایہِ، پننِس پانس تہٕ پننِس عیالس۔ قوا انفسکم واہلیکم نارا۔ توتہِ چھُ پنُن عیال کرُن امہِ نِش بیدار، ژےٚ نَے کوٚرتھنٕے نہٕ۔ ژےٚ نَے ووٚنتھٕے نہٕ پننہِ کورِ زانٛہہ گۄڈے ہیوٚر چھُنہٕ یزار تھاوُن۔ ژےٚ نَے ووٚنتھٕے پننِس نیٚچوِس زانٛہہ گۄڈو بۄن چھُنہٕ یزار ترٛاوُن۔ ژےٚ کر ووٚنُتھ یہِ؟ ژےٚ کر کوٚرُتھ دعوتُک آغاز؟ ژےٚ کر دِژٕتھ اتھ معاملس اندر سۄ دعوت، یۄس دعوت ژےٚ پیش کٔرٕے کائناتٕکۍ امام صلی اللہ علیہ؟ یۄس یہِ ذمہٕ دٲری کٔرمٕژ بیان نبی رحمتن صلی اللہ علیہ۔ یہِ چھِ ذمہٕ دٲری پننِس اولادس تعلیٖم و تربیت کرٕنۍ، یہِ دیٖنس نزدیٖک انُن، أمِس اتھ معاملس اندر تِم چیٖز دِنۍ، ییٚمہِ سۭتۍ چون اولاد دیٖنس پٮ۪ٹھ، أمِس چھُ قرآن دیُن، أمِس چھُ حدیث دیُن، یہِ چھُ درسگاہ نیُن، أمِس چھُ اتھ معاملس اندر تِم سٲری معاملات، ییٚمہِ سۭتۍ یہِ دیٖنس پٮ۪ٹھ سلامت روزِ۔ یی چھُ موضوعُک لُبِ لُباب۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن و دُنیا آباد، اسہِ تہِ دیٖن و دُنیا آباد، تۄہہِ تہِ کٔرِنو پنُن حفظ و امانس اندر جاے پروردگار، اسہِ تہِ کٔرِن پننِس حفظ و امانس اندر جاے پروردگار۔ پروردگار عالم، اسہِ ہاو اسلامُک بہار، اسہِ ہاو دیٖنُک بہار۔ پروردگارا، وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیٖر و صغیٖر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر، یہِ علاقہٕ کرُن آباد۔ ییٚتہِ ہاو توحیٖد و سُنتُک بہار، پروردگار، ییٚتہِ ہاو توحیٖد و سُنتُک بہار۔ رۄبا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ رۄبا، یِم بٮ۪مار تِمن کر شفا، رۄبا، یِم بٮ۪مار تِمن کر شفا، شفایہِ کٲمل کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ پروردگار عالمیٖن، یِم گُزریمٕتۍ تِمن سارنٕے کر مغفرت، جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ میانٮ۪ن ارواحن سان، تُہنٛدٮ۪ن ارواحن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔